یہِ دِیہِ نہٕ اَسہِ درٛوٚگ کِہیٖنۍ، یہِ ٹھگہِ نہٕ اَسہِ کِہیٖنۍ، یہِ کَرِ نہٕ اَسہِ بٲزۍ کِہیٖنۍ، یہِ دِیہِ نہٕ اَسہِ دھوکہٕ کِہیٖنۍ۔ اَسہِ آسہِ نہٕ أمِس نِش یِتھ پَتہٕ پَشتاوا کِہیٖنۍ۔ اگر کسی کو یہ اطمینان کسی تاجر کے بارے میں ہے تو اس تاجر کے لیے یہ بہت بڑی سند ہے۔ اللہ کے نبی صلی اللہ علیہ وسلم نے اس کو جنتی قرار دیا ہے۔ دِلہٕ سان ارشد صٲبس بیٚیہِ یِہٕنٛزِ سٲرسٕے فیملی مُبارک۔ یِمن کوالٹی اصل تھاوٕنۍ، معیٲری تھاوٕنۍ اور قۄدرتی طریٖقہٕ ییٚمیُک معیٲری چیٖز آسہِ، قۄدرتی طریٖقس منٛز یِن خریٖدار تہِ۔ ہمارے آقا حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم کی شخصیت ہم سب کے لیے رہنما ہے اور اسوہ حسنہ ہے۔ جب ہم ان کی مبارک شخصیت کو دیکھتے ہیں، انہوں نے روزگار کے لیے تجارت کے شعبے کو اختیار کیا۔ ملک الیکٹرانکس کا شو روم کا، ایک نئے شو روم کا افتتاح کیا، جس کی قیادت مفتی صاحب کر رہے تھے۔ تو ہمارے ساتھ یہاں پر ٹریڈرز فیڈریشن کے ذمہ داران ہیں، ہمارے ساتھ یہاں پر عنایت اللہ صاحب ہے، گرو صاحب ہے، باقی ذمہ داران ہیں۔ میں اپنی طرف سے اور انٹائر ٹریڈرز فیڈریشن کی باڈی کی طرف سے ملک صاحب کو اپنی دل کی عمیق گہرائیوں سے مبارکباد پیش کرتا ہوں اور اللہ تعالیٰ سے یہی دعا کرتا ہوں کہ ان کی یہ تجارتی سرگرمی دن دگنی رات چگنی ترقی کرے۔ دِلہٕ سان ارشد صٲبس بیٚیہِ یِہٕنٛزِ سٲرسٕے فیملی مُبارک باد دِوان۔ اَسہِ چھُ یِمن سۭتۍ پٔتمیٚن 5 ؤرین ہٕنٛدۍ تعلقات، ارشد صٲبس سۭتۍ تہِ، بیٚیہِ یِم اِن لاز چھِ تِمن سۭتۍ تہِ۔ أسۍ زانون یہِ فیملی بڑٕ بہتریٖن طریٖقہٕ۔ یُس یِمو وٕنکیٚنس یہِ انٹرپرائز شروٗع کوٚر، اَمہِ برونٛہہ تہِ اوس یِمو ڈاوُن ٹاوُنس کوٚرمُت، مگر پرٛٮ۪تھ کانٛہہ چھُ یژھان کہِ تَتھ منٛز گژھِ دۄہ کھۄتہٕ دۄہ پروگریس گژھٕنۍ۔ ییٚمہِ ساتہٕ أسۍ یور آیہِ یِمن سۭتۍ، یُتھ مےٚ باسیٛو، ییٚتہِ چھِ تقریٖباً یِمن 8-10 وٕنکیٚنس ایمپلاییٖز۔ یہِ چھُ خۄش قسمتی کہِ ییٚتہِ یِتھۍ ہی جوان، یِتھۍ ہی بزنس کلاسٕکۍ یِم یژھان چھِ ییٚتہِ سۭتۍ پنٕنۍ انٹرپرائز کھولُن، تہٕ تَتھ سۭتۍ چھِ تِم ہٮ۪کان باقین تہِ اَتھ منٛز ایڈجسٹ کٔرِتھ۔ مےٚ چھِ یِمن سۭتۍ تعلقات، أسۍ چھِ یِمن سۭتۍ کینٛہہ پرچیز کران۔ ییٚتہِ وٕچھ مےٚ بہتریٖن reasonable quality and reasonable prices۔ ساروی کھۄتہٕ اہم چھُ یہِ، کانٛہہ تہِ انسٹیٹیوٗشن آسہِ، ییٚتہِ کوالٹی آسہِ، تَتہِ چھِ انشاء اللہ پانے کسٹمر یِوان، پانَے چھِ ڈِمانڈ۔ ہمارے آقا حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم کی شخصیت ہم سب کے لیے رہنما ہے اور اسوہ حسنہ ہے۔ جب ہم ان کی مبارک شخصیت کو دیکھتے ہیں، انہوں نے روزگار کے لیے تجارت کے شعبے کو اختیار کیا ہے۔ وہ ہمارے لیے بہت ہی خوشی کی بات ہے کہ تاجر برادری سے وابستہ ہمارے ایک بڑے لائق، فائق اور اخلاق مند ہمارے ایک نوجوان بھائی اپنے اس شو روم کو ڈاؤن ٹاؤن سے شفٹ یہاں کر رہے ہیں اور نئے انداز کی جو نئے زمانے کی ڈیمانڈز ہیں اور جو نئے مطالبے ہیں، تو نئے انداز، نئی ڈیمانڈوں کے ساتھ، نئے تقاضوں، نئے مطالبوں کے ساتھ یہاں پر اس نئے شو روم کا آج آغاز ہو رہا ہے۔ اور ذاتی طور سے مجھ ناچیز کے لیے خوش قسمتی ہے کہ میں اس کسب حلال کے اس مرکز کی اس ابتدائی تقریب پر، افتتاحی تقریب پر آج آپ لوگوں کے ساتھ یہاں پر جڑ رہا ہوں۔ چونکہ سورسز آف انکم عام طور پر دنیا میں دو چار طریقے کے ہو سکتے ہیں۔ ایک آدمی اپنا روزگار کمانے کے لیے نوکری کرتا ہے، کہیں پر جاب پرائیویٹ یا سرکاری طریقے سے کر لیتا ہے، وہ بھی ایک روزگار کا سلسلہ ہے۔ کہیں پر ایک آدمی صنعت و حرفت سے جڑتا ہے، کوئی چیز بناتا ہے، کوئی پروڈکٹ بناتا ہے، اس کو مارکیٹ میں پھر بیچتا ہے۔ اسی طریقے سے کوئی شخص زراعت اور ایگریکلچر سے فصل اگاتا ہے اور چیزیں کر لیتا ہے، تو یہاں سے اس کے روزگار کا مسئلہ حل ہوتا ہے۔ اور ایک شخص وہ ہوتا ہے جو تجارت کے شعبے سے اپنے آپ کو جوڑتا ہے اور یہاں سے اپنے روزگار کے مسائل حل کرتا ہے۔ اسلامی تعلیمات اس بارے میں یہ ہے کہ اگر ایک شخص کے پاس روزگار کے یہ چاروں مواقع موجود ہوں، یہ چاروں امکانات اس کے پاس موجود ہوں، اسے اگر چوائس دی جائے کہ ان چار انکم سورسز میں سے تم کون اختیار کرنا چاہو گے، تو دین اسلام کی اس میں یہ رہنمائی اور ہدایت ہے کہ اسے بزنس کے شعبے کو اختیار کرنا چاہیے، تجارت کے شعبے کو اختیار کرنا چاہیے۔ میں نے ان کو دیکھا کہ کوالٹی پروڈکٹس ہیں اور ریزنیبل ریٹس پر دیتے ہیں۔ گراہک آتا ہے تو اسے کوئی کھٹکا نہیں لگا رہتا ہے کہ بھائی مجھے دھوکہ ہوگا یہاں سے، یہ مجھے ٹھگے گا، ایسا کوئی رہتا نہیں ہے۔ بلکہ جو میں نے حدیث پڑھی ہے، بس اس کا ترجمہ میں سنا دوں کہ اللہ کے نبی صلی اللہ علیہ وسلم نے فرمایا، جس نے رزق حلال کھایا، کما کر کے رزق حلال کھایا، پھر سنت کے مطابق زندگی گزاری، وَأَمِنَ النَّاسُ بَوَائِقَهُ، اور لوگ اس کے شر سے اپنے آپ کو محفوظ سمجھتے ہوں کہ ہم ارشد صاحب کے شو روم پہ آئیں گے، یہ یہاں دھوکہ ہمیں نہیں دیں گے، 10 کی چیز 20 میں نہیں دیں گے، یہِ دِیہِ نہٕ اَسہِ درٛوٚگ کِہیٖنۍ، یہِ ٹھگہِ نہٕ اَسہِ کِہیٖنۍ، یہِ کَرِ نہٕ اَسہِ بٲزۍ کِہیٖنۍ، یہِ دِیہِ نہٕ اَسہِ دھوکہٕ کِہیٖنۍ، اَسہِ آسہِ نہٕ أمِس نِش یِتھ پَتہٕ پَچھتاوا کِہیٖنۍ۔ اگر کسی کو یہ اطمینان کسی تاجر کے بارے میں ہے تو اس تاجر کے لیے یہ بہت بڑی سند ہے۔ اللہ کے نبی صلی اللہ علیہ وسلم نے اس کو جنتی قرار دیا ہے۔ تو وہیں پر وہ مدینے کے بازار میں جاتے ہیں، وہاں پر ایک ٹریڈ سینٹر قائم کرتے ہیں، وہاں پر ایک منڈی کا قیام عمل میں لاتے ہیں۔ یَتھ یُس زَن شو روٗم یِمو کھُلوو ارشد احمد ملک صٲبَن، أسۍ چھِ یِمَن مُبارک بٲدی کران ییٚمہِ حوالہٕ کہِ یُس زَن ٹریڈ چھُ، ٹریڈ چھُ اکھ روزگار بننُک ذٔریعہٕ، صرف أمِس دُکاندارسٕے یوت نہٕ کِہیٖنۍ، یہِ چھُ ہٮ۪کان مطلب قصبس تہِ دِتھ، یہِ ہسا یہِ مثلاً یِم زَن سوپورَس منٛز تٲجِر چھِ، تقریٖباً اگر 5000 دُکاندار چھِ، اَسہِ میکسِمم چھِ 25000 یِم اَتھ سۭتۍ وابستہٕ چھِ، یِم زَن سیلٕز مین کِس حیثیتَس منٛز چھِ آسان، کُنہِ جایہِ مزدوٗر کِس حیثیتَس منٛز چھِ آسان، کُنہِ جایہِ باقٕے طریٖقَن منٛز چھِ آسان۔ اور تَمیُک مطلب گوٚو، یہِ تٲجِر چھُ باقیَن ہٕنٛدۍ گَرٕ تہِ اللہ تعالیٰ سٕنٛدِ مدتہٕ سۭتۍ چلاوان۔ لہذا اَتھ چھُ سُہ دُعا تہِ۔ یُس وۄنۍ یَتھ شو روٗمَس منٛز آیہِ، یِمَن چھِ صرف پَنٕنۍ کالٹی ہاوٕنۍ، یِمَن چھِ پَنٕنۍ یُس کالٹی یِہٕنٛز آسہِ، اَتھ منٛز گژھن نہٕ کَمپرومایز کَرٕنۍ کینٛہہ۔ اکثر چھُ گژھان تٲجرَس کہِ مےٚ حظ چھُ ہُتِتھ بَنان اَمہِ نِش تھوڑا کالٹی بۄن پَہَم، مگر سُہ حظ چھُ بَنان مےٚ سرٛوٚگ۔ تَتِتھ پَزِ یِمَن کالٹی ڈاوُن کَرٕنۍ کِہیٖنۍ۔ لہذا أسۍ چھِ بیٚیہِ کَران ارشد صٲبَس، یِمَن ہٕنٛدِس خاندانَس، یِمَن چھِ مُبارک بٲدی أسۍ کَران اور سوپور ٹریڈرز فیڈریشن کران چھِ یِمن مُکمل مُبارک بٲدی۔ اور ییٚتہِ تِمن ٹریڈٕچ ضروٗرت آسہِ، کُنہِ تہِ ساتہٕ آسہِ ضروٗرت، تَتہِ آسہِ ٹریڈ یِمن مُکمل سۭتۍ۔ بڑٕ شُکر گُزار، تُہۍ سٲریو اوٚنوُ تشریٖف ییٚتٮ۪تھ حظ۔ أسۍ ٲسۍ چوٗنٛکہِ پٔتمیو 10-20 ؤریو پٮ۪ٹھ ٲسۍ ڈاوُن ٹاوُن أسۍ آپریٹ کران ایز ملک الیکٹرانکس۔ تہٕ سُے کوٚر اَسہِ شِفٹ حظ ییٚتٮ۪تھ اَسہِ۔ تہٕ تَتھ حظ روٗزۍ أسۍ گوڈاونٕے حظ، ییٚتہِ تھوٚو اَسہِ پراپر شو روٗم۔ کوٚر اَسہِ سارنٕے اِنوایٹ، پنٛنٮ۪ن بایَن واین، سارنٕے ٹریڈرس وٲلۍ ٲسۍ خصوٗصی آمٕتۍ سٲری۔ تہٕ تُہُنٛد شُکر گُزار أسۍ، تۄہہِ کوٚڑوُ پَنُن قۭمتی ٹایم اور ییٚتٮ۪تھ تُہۍ حظ سانہِ خٲطرٕ حظ واریاہ کینٛہہ حظ۔ اگر ہم سب کو اس کے بارے میں یہ اطمینان ہے تو یہ اس کے جنتی ہونے کی علامت، کسی بھی تاجر کے لیے جنتی ہونے کی علامت ہے کہ اس کا پڑوسی، اس سے متعلق لوگ اس کے شر سے اپنے آپ کو محفوظ سمجھتے ہو۔ یہ السلام علیکم۔ تَتھ پَزِ یِمَن کالٹی اَصٕل تھاوٕنۍ، معیٲری تھاوٕنۍ اور قۄدرٔتی طریٖقہٕ، ییٚمہِ وقتہٕ معیٲری چیٖز آسہِ، قۄدرٔتی طریٖقَس منٛز یِن خریٖدار تہِ برٛونٛہہ کُن۔